یِم گٔے مےٚ خٲدِم، اے عبدالرحمان بن عوف، اَسہِ وَنکھ نا ابو جہل سُنٛد پتہ۔ کیٛاہ وَنکھ؟ اَسہِ وَن ابو جہل سُنٛد، اَسہِ وَن تٔمِس بدتریٖن اِنسان سُنٛد پتہ، سُہ کَتہِ؟ دَپان عبدالرحمان چھُ یِمَن جواب، اے معصوم بچو، تُہۍ لۄکٕٹۍ چھِو، عمرِ لۄکٕٹۍ چھِو۔ تُہۍ کیٛازِ چھِو وَنان ابو جہل کَتہِ چھُ؟ تُہۍ کیٛازِ چھِو وَنان ابو جہل؟ تۄہہِ کیٛاہ تٔمِس کَرُن؟ دوٚپنَس، اَسہِ حض بوٗز، سُہ چھُ سٲنِس محبوٗبَس لیٚکھٕ کَڑان۔ سُہ چھُ سٲنِس محبوٗبَس بدتریٖن وَنان۔ سُہ چھُ سٲنِس محبوٗبَس گندگی تھُکناوان۔ أسۍ چھِ یِہوٚے پتہ کر، اَسہِ گژھِ اَتھِ لَگُن، اَسہِ کھیوٚو قسم۔ قسم کھائی ہے مر جائیں گے یا ماریں گے ناری کو۔ سنا ہے گالیاں دیتی ہے وہ محبوب باری کو۔ اَسہِ اوس کھیوٚو قسم، نتہٕ گژھو شہیٖد، نتہٕ مارون۔ اَسہِ بوٗز سُہ چھُ لیٚکھٕ کڑان محمد رسول اللہ صلی اللہ علیہ وسلم۔ دوٚپُن، اَسہِ وَنہوس، اَسہِ نہ حض چھُنہٕ دِل جاے دِوان سٲنِس محبوٗبَس وَننا بدتریٖن، سٲنِس محبوٗبَس یا گندگی تھُکنہٕ، سٲنِس محبوٗبَس اَنان لیٚکھٕ کَڑنہٕ، سٲنِس محبوٗب سٕنٛدِس دیٖنَس پَتہٕ پَتہٕ لَگیو ابو جہل۔ دوٚپُس، ژٕ وَن اَسہِ، اَسہِ کھیوٚو وۄنۍ فیصلہٕ۔